عیٖد چھِ یِنہٕ واجٮ۪ن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کِتھ کٔنۍ مناوَن تِم لٔڑکہٕ سۄ عیٖد؟ کٲشِرۍ کۄس عیٖد مناوَن؟ کۄم گُلہٕ اَسہِ ییٚتہِ چھِ راوان؟ ناحق چھُ خوٗن جٲری، اَنہِ گَٹہٕ چھےٚ ییٚتہِ ژۄپٲری، ییٚتہِ مولٕے گوٚبرٕ دفناوان۔ کٲشِرۍ کۄس عیٖد مناوَن؟ عیٖد چھِ یِنہٕ واجٮ۪ن۔ کِتھ کٔنۍ مناوَن تِم لٔڑکہٕ سۄ عیٖد، یِمن پننٮ۪ن بچن ؤری زٕ ؤری گوٚو وٕچھنَسٕے؟ کِتھ کٔنۍ مناوَن تِم مرد عیٖد، یِمن تنازٕ ووت رٮ۪تہٕ وادن، ؤری وادن؟ کِتھ کٔنۍ مناوَن تِم لٔڑکہٕ عیٖد، یِمن پنٕنۍ بچہٕ ؤریَس ووتُکھ دیٖدار کرنَسٕے بچن، زٕ ؤری وٲتِکھ دیٖدار کرنَسٕے بچن؟ عیٖد چھِنا پننِس گرس منٛز یِوان خوشی سان مناونہٕ۔ خاص کر کِتھ کٔنۍ مناوَن تِم بیٚنہِ عیٖد، یِم نہٕ پننِس وٲرِو گرس منٛز وٕنکیٚس کِہیٖنۍ چھِ، یِم مالِنٮ۪ن منٛز چھِ سڑان، یِمن نہٕ کٕہٕنۍ تہِ قصوٗر تِمن کورٮ۪ن چھُ کِہیٖنۍ، تَمہِ پتہٕ تہِ چھِ تِم مالِنٮ۪س منٛز اکھ اکھ دۄہ چھِ تِمن اکھ اکھ قیامت گژھان۔ یہِ عیٖد چھِنا کُل جہانس، فُل عالمس چھِنا یہِ عیٖد۔ اگر أسۍ کشمیٖرٕچ کتھ کرو، حدٕ کھۄتہٕ ژٔر چھِ سختی وٕنکیٚس۔ یِم اثرات عیٖذ پٮ۪ٹھ آسان ٲسۍ، تِم اثرات چھِنہٕ وٕنکیٚس کِہیٖنۍ۔ وجہ کیٛاہ چھِ؟ کار چھُ سورُے ٹھپ، پونٛسہٕ چھِنہٕ کُنے اَندٕ پھیران۔ مگر اَمہِ پتہٕ تہِ بندے چھِ بے پژھ آسان۔ پروردگار سٕنٛدِ مدتہٕ سۭتۍ ہیٚکہِ کینٛہہ تہِ پاسِبل گٔژھِتھ، مگر بندے چھِ بے پژھ آسان۔ مگر اکھ نظر کٔرِو تِمن بچن پٮ۪ٹھ، یِمن بچن ؤری زٕ ؤری گٔے پننِس مٲلِس وٕچھنَسٕے۔ اکھ نظر کٔرِو تِمن بچن پٮ۪ٹھ تہِ، یِمن ؤری زٕ ؤری گٔے پننٮ۪ن ماجن وٕچھنَسٕے۔ تِم ماجہِ کِتھ کٔنۍ مناوَن عیٖد؟ تِم بٲے کِتھ کٔنۍ مناوَن عیٖد؟ تِمن بچن تہِ چھُنا یہِ انتظار امہِ عیٖذ ہُنٛد آسان، اَسہِ دی پاپہٕ خرٕچ، أسۍ روزو مٲلِس ماجہِ نِش، خوشی سان مناوو یہِ عیٖد۔ مگر بہٕ چھُسو تۄہہِ علل اعلان ونان، بیٚنٮ۪ن تہِ تہٕ باین تہِ، تُہۍ ہا چھِو میون زُو، میون بدن۔ بھلے ہی تُہۍ بیڈ کوٚمنٹ تہِ کٔرۍتو، یَوٕ بنوو مےٚ اکھ کنٹینٹ اکھ لڑکن ہٕنٛدِس حقس منٛز۔ امہِ پتہٕ کوٚر کوریو واریاہو بیڈ کوٚمنٹ، ژےٚ چھے نا گرس منٛز بیٚنہِ، ژےٚ چھے نا گرس منٛز موج؟ حقیٖقت، میون گرٕ چھُو پاے، میون گرٕ کُس چھُ؟ یہِ فُل کشمیٖر، یہِ چھُ میون گرٕ۔ تُہۍ بیٚنہِ چھو میانہِ بیٚنہِ، تُہۍ ماجہِ چھو میانہِ ماجہِ، تُہۍ بٲے چھِو میٲنۍ بٲے، تُہۍ حظ چھِو میون زُو، میون بدن۔ بہٕ نہ چھُس نہٕ یژھان کانٛہہ بوے ترسہِ، پننٮ۪ن بچن آسہِ انتظارس، پنٕنۍ بچہٕ آسنس نصیٖب کِہیٖنۍ۔ بہٕ نہ چھُس نہٕ یژھان کانٛہہ بوے آسہِ تیوٗتاہ پریشان، یُس راتھ دۄہ آسہِ پروردگارس منٛگان، وُدِ تہٕ نِندرِ موتھٕے، ییٚمِس بچہٕ آسن ؤری وادن اوٗرۍ، بچن ہُنٛد دیٖدار تہِ آسہِ نہٕ نصیٖبس کِہیٖنۍ۔ خاص کر مےٚ نہ چھِنہٕ یہِ برداشت گژھان، کانٛہہ بیٚنہِ، سۄ آسہِ مالِنۍ گرس منٛز سڑان، تٔمِس آسہِ نہٕ شوہر پرٛژھان کِہیٖنۍ، مےٚ نہ گژھِ نہٕ یہِ برداشت۔ ہر کانٛہہ کتھ وۄنۍ جیڈی حقس منٛز، نہ کہِ ناحقس منٛز۔ کیٛازِ کہِ أسۍ چھِنا اُمتِ نبی، کیٛازِ کہِ سٲنِس ٹٲٹھِس نبیَس تہِ ٲس نا کوٗر۔ مگر ییٚلہِ تُہۍ بے حیٲیی کٔرِو پرموٹ یتھ کشمیٖرس منٛز، یِژھ بے شرمی کٔرِو، کیٛازِ کہِ وجہ چھُو تۄہہِ، بیسک وجہ چھُو تۄہہِ پتہ، اصلی تنازٕ، فتنہٕ، فساد کیٛاہ چھُ گژھان بٲژن دۄن منٛز، کمہِ چیٖزٕ سۭتۍ چھُ گژھان۔ منٛزباگ چھِ ذِمہٕ دار، قصوٗروار بنان یِم معصوٗم بچہٕ، یِم خطا زد چھِ بنان، یِم شِکار گژھان چھِ بے گۄناہ ٲسِتھ۔ اُہُنٛد گۄناہ تہِ چھِ مٲلِس ماجہِ، پیرنٹن آسان۔ وجہ کیٛاہ چھِ؟ شریعتٕچ کمزوری، اسلامٕچ کمزوری۔ اَسہِ منٛز چھِنہٕ اسلام کِہیٖنۍ، اَسہِ چھُ تھوٚمُت اسلام وۄنۍ تُلِتھ، اَسہِ چھُ تھوٚمُت اسلام تُلِتھ۔ أسۍ چھِنہٕ پٲروے اسلامس کران کِہیٖنۍ، أسۍ چھِنہٕ نٮ۪ماز ٹایمس پٮ۪ٹھ کران کِہیٖنۍ۔ صُبحٲے ٲسۍ أسۍ کۄکر بانگہِ وۄتھان، اَمہِ پتہٕ ٲسۍ قرآنٕچ تِلاوت کران، مگر نعوذ باللہ من ذالک، تِم قرآن شریف تھٲے اَسہِ طاقچن پٮ۪ٹھ گردش، شےٚ شےٚ آنچہِ چھِ تِمن قرآنن پٮ۪ٹھ۔ تَمہِ بجایہِ کیٛاہ چھُ آسان؟ قرآن شریف بدلہٕ اَسہِ موبایل فون اَتھس کٮ۪تھ۔ سانٮ۪ن کورٮ۪ن، سانٮ۪ن بیٚنٮ۪ن، حقیٖقتاً آز تہِ آے مےٚ دۄہس منٛز لگ بگ 70-60 فون۔ سٲری کٔرۍ مےٚ ایوایڈ دۄہس۔ کٕہٕنۍ تہِ سٹوری چھِنہٕ مےٚ تِمن پٮ۪ٹھ آز۔ مگر أزِچ سٹوری چھِ مےٚ خود پنٕنۍ سٹوری۔ یہِ چھُسو بہٕ تۄہہِ علل اعلان ونان۔ شریعتٕچ چھِ واریاہ کمزوری سانٮ۪ن گرن منٛز۔ اسلامٕچ چھِ واریاہ کمزوری سانٮ۪ن گرن منٛز۔ سٲنِس گرس منٛز نہ چھِنہٕ یِوان تلاوت کرنَے۔ سٲنِس گرس منٛز نہ چھِنہٕ کٕہٕنۍ تہِ تلاوت گژھان۔ سٲنِس گرس منٛز نہ چھِنہٕ کھولان قرآن تہِ کانٛہہ۔ وسن نہٕ ترٛٹہٕ، ادٕ کیٛاہ گژھِ؟ پیٚیہِ نہٕ تاون، ادٕ کیٛاہ گژھِ؟ وسہِ نہٕ ترٛٹہِ بُزُن، ادٕ کیٛاہ گژھِ؟ گژھِ نہٕ چھلہٕ چھانٛگر، ادٕ کیٛاہ گژھِ؟ گژھِ نہٕ بٲژن جورِ جُدٲے، ادٕ کیٛاہ گژھِ؟ گژھن نہٕ معصوٗم بچہٕ تباہ تہٕ ادٕ کیٛاہ گژھِ؟ ذِمہٕ دار چھِنا پیرنٹ آسان؟ کیٛازِ کہِ شریعتٕچ کمزوری چھِنا اَسہِ منٛز۔ أسۍ ما چھِ پرورش ہٮ۪کان بچن کٔرِتھ؟ أسۍ ما چھِ تربیت ہٮ۪کان بچن پننٮ۪ن دِتھ؟ کیٛازِ کہِ بٔڑ بار جہنمی آسو أسی پگاہ۔ کیٛازِ کہِ ییٚلہِ نہٕ پرورشی کٔر بچن، ییٚلہِ نہٕ تربیتٕے دِژ بچن، ییٚلہِ نہٕ اَسہِ اسلامٕے ہوو بچن، سون دیٖن کیٛاہ چھِ، پننٮ۪ن کورٮ۪ن ہووٕے شریعت کیٛاہ چھِ، خاص کر شوہر کیٛاہ چھِ، شوہر سُنٛد احکام کیٛاہ چھِ، ہش کیٛاہ چھِ، ہیٚہر بب کیٛاہ چھِ، اَمہِ پتہٕ ووٚنُس، اے کورِ، چون وٲرِوٕے چھُ چون گرٕ، چون شوہرٕے آسہِ چون دُنیا۔ اَمہِ پتہٕ وٕچھِو، نہ آسہِ تنازُے، نہ آسہِ کِہیٖنۍ۔ آز کیٛاہ چھُ گژھان؟ آز چھِ ڈایے دۄہ گژھان، رٮ۪تھٕے گژھان، زٕ رٮ۪تھ گژھان، اَمہِ پتہٕ چھِ منٛزباگ گژھان اختلاف بٲژن دۄن، تنازٕ آسان ووتمُت کورٹن پٮ۪ٹھ۔ یِم چیٖز ما گٔژھۍ گژھٕنۍ؟ تۄہہِ چھُو مدِ نظر تھٲومٕتۍ یِم چیٖز۔ گژھان کیٛاہ ٲخٕر؟ وجہ کیٛاہ اَمیُک؟ بے شک، بے شک، واریاہ بیٚنہِ بٲے چھِ فون کران، "اَسہِ دِ سا جے ڈی بھائی سجیشن، اَسہِ سا چھِ یہِ حالات گرس منٛز، یِم واقعہ چھِ گرس منٛز، اَسہِ دِ سا تِژھ سجیشن، ییٚمہِ سۭتۍ أسۍ آزاد گژھو۔" مگر سجیشنہِ ہٕنٛز ضروٗرت کیٛازِ پیٚیو تۄہہِ؟ ضروٗرت چھو تۄہہِ اَمہِ چیٖز پٮ۪وان، تُہۍ چھِو شریعت نِش خٲرج، تُہۍ چھِو اسلام نِش خٲرج۔ تُہۍ چھِو نہٕ پٲروی کران اسلامس کِہیٖنۍ، تُہۍ چھِو نہٕ نٮ۪ماز پران کِہیٖنۍ، تُہۍ چھِو نہٕ قرآنٕچ تلاوت کران کِہیٖنۍ۔ اَمہِ موٗجوٗب چھِ اختلاف سانٮ۪ن گرن منٛز۔ أسۍ چھِنہٕ پرورش ہٮ۪کان پننٮ۪ن بچن دِتھ کِہیٖنۍ، اَمہِ چیٖز چھِ اختلاف سانٮ۪ن گرن منٛز۔ ییٖتیٛاہ فون یِوان چھِ، ییٚمہِ آیہِ فون یِوان چھِ بیٚنہِ تہِ تہٕ بٲے تہِ، حقیٖقتاً ییٚمہِ آیہِ تِم ودان چھِ، خدا صٲبُن قسم، وٲنی چھِ مےٚ ژھٮ۪نان تِہنٛدِ ودنہٕ سۭتۍ۔ بہٕ چھُس دپان، نہ، گژھِ نا چاہ أہنٛدِ بدلہٕ وسہٕ بٕے زٔمیٖنَس۔ اَمہِ ساتہٕ چھُس بہٕ سونٛچان، گژھِ نا چاہ أہنٛدِ بدلہٕ وسہٕ بٕے زٔمیٖنَس۔ یِم چھِ حالات، یِتھ کٔنۍ چھِ ودان۔ أسۍ چھِ دۄدراے آسان وسان بیٚنٮ۪ن تہِ تہٕ باین۔ یو پٮ۪ٹھ گُزرے واریاہ نوجوان۔ عیٖد چھِ یِنہٕ واجِنۍ۔ تِمہٕ ماجہِ کرن نہ قبرن کتھ، یِمن وٲتۍمٕتۍ مہراز، وٲتۍمٕتۍ نوجوان درٛاے۔ سارنٕے ہٕنٛدِ خٲطرٕ کٔرۍزیو دعایہِ مغفرت، یِم نوجوان بٲے، نوجوان بیٚنہِ اَسہِ نِش ہمیشہٕ خٲطرٕ ژھٮ۪نہٕ گٔے۔ یہِ چھُ مٲلِس ماجہِ روزان أنٛدرۍ کِنۍ جِگرس داغ للوُن۔ یہِ پانس برونٛہہ اکھ جوان نیٚچوٗ اژُن مرگُزارس تہٕ سُہ مول موج کتہِ لچھِ پتہٕ منٛز یتھ جہانس۔ کۄچھ چھِ پھیران مرگُزارس عیٖذ دۄہ، پوش وتھران قبرٕ وارس عیٖذ دۄہ۔ ارمان کٔمۍ سٕنٛدۍ چھِ گٔمٕتۍ خاکہٕ بُجۍ، واو پیوٚمُت کس بِچارس عیٖذ دۄہ۔ چھے خبر تِم کورِ کون ونوان از، تِم چھِ باین انتظارس عیٖذ دۄہ۔ عیٖذ دۄہ صُبحٲے ودان ٲس راجہِ رٔنۍ، کوس آمُت چھُم ستارس عیٖذ دۄہ۔ مول ژھۄپہٕ ہٮ۪تھ، موج دم پھٕٹۍ بیٚنہِ ودان، گرٕ دُیان نظرے بہارس عیٖذ دۄہ۔ یِم چھِ تِمے نوجوان بٲے، یِمے اَسہِ سۭتۍ ٲسۍ آسان وۄتھان بیٚہان، تہٕ آز چھِ تِمے قبر کڑان۔ اِنسانَس گژھِ نہٕ پننہِ جایہِ غروٗر گژھُن کہِ مےٚ چھُ حُسن، مےٚ چھِ جوٲنی۔ اکھ نظر گژھِ قبرستان کُن دِنۍ۔ اَتہِ چھِ کۄم کۄم جوان، کۄم کۄم مٲنٛزِ مہراز لر ترٲیِتھ۔ یَوٕ تہِ یِم ترٛےٚ جوان گُزرے، یِم آبَس گٔے۔ یا سُہ معصوٗم بچہٕ تہِ گوٚو آبَس، حنظلہ ییٚمِس ناو اوس۔ تَمہِ پتہٕ گٔے سۄ بٔچی اکھ۔ یِمن سارنٕے ہٕنٛدِ خٲطرٕ کٔرۍزیو دعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنکھ جنت الفردوس عطا۔ بیٚیہِ مہ ہٲیِن اللہ تعالیٰ کٲنٛسہِ أکِس مٲلِس ماجہِ یہِ دۄہ، ییٚمِس مٲلِس پانَس برٛونٛہہ اکھ جوان نیٚچوٗ پیٚیہِ مرگُزار واتناوُن۔ میانہِ طرفہٕ چھُ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔